بسم الله الرحمن الرحيم. إنا أنزلناه في ليلة القدر. وما أدراك ما ليلة القدر. ليلة القدر خير من ألف شهر. تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. سلام هي حتى مطلع الفجر. صدق الله العظيم. قال رسول الله صلى الله عليه وسلم: الفقر فقري والفقر مني. محترم غلام حسن صٲب و دیگر معزز حضرات، ٹاٹھیو، بایو، ماجو تہٕ بیٚنیو، میانہِ طرفہٕ ساروِین مایہِ بوٚرُت السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وصلہِ حق سٕے فصلہِ حق گوٚو، روٗد گُلزار حٲجنَے، دیٖنہٕ دُنیا کوٚر سُہ ذاتن، ہنٛگ تہٕ منٛگ آباد بوز۔ وۄنۍ دِمہٕ بہٕ دعوت غلام حسن حسن صٲبس، تِم ترٛاوَن یتتھ روشنی حضرت گُلزار صٲبنِس ولادتس پٮ۪ٹھ۔ باقی وسلام۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. نحمده ونصلي على رسوله الكريم، ونحن على ذلك من الشاهدين الشاكرين. والحمد لله رب العالمين. قابل احترام سامعین کرام و عاشقان رسول صلی اللہ علیہ وسلم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ہر جایہِ چھُ یارس روے تابان، گاہ تمیُک پرکھاو۔ سر کر ژٕ از، سر کر ژٕ سٲری لول چھِ بران، یومِ گُلزار آو۔ بربند چھِ ما شہرن تہٕ گامن، ول ژٕ نظرا تراو۔ سر کر ژٕ سٲری لول چھِ بران، یومِ گُلزار آو۔ اولِ مارٕچ کۭژاہ رٕژ وار، پھُل گُلزار، پھُل گُلزار۔ رِندن منٛز چھی مست سرشار، پھُل گُلزار، پھُل گُلزار۔ بخشنس رۄبن لولہٕ گُفتار، گاٹہٕ جارُک تس چھی ہوکار۔ منزلس واتنٲیِن وفادار، پھُل گُلزار، پھُل گُلزار۔ محترم ساتھیو، یہِ چھِ سٮ۪ٹھاہ خۄش قسمتی زِ مےٚ آو تۄہہِ برونٛہہ کنہِ یِنُک موقعہٕ ییٚمہِ تھزِ محفلہِ ہٕنٛدِ سعادت سۭتۍ۔ یہِ محفل چھِ أسۍ صرف حضرت گُلزار صٲب حٲجنی سُنٛد زایہِ دۄہ رٔنٛگۍ مناوان۔ یہِ دۄہ چھِنہٕ أسۍ کُنہِ مشہوٗری باپتھ مناوان، بلکہِ چھِ أسۍ یہِ دۄہ باپتھ شُکرانہٕ مناوان کہِ یتھ وقتس منٛز أنۍ خۄداین یِتھۍ صٲحِب بارسس، یِژھ ہستی أنۍ بارسس۔ تہٕ بیٚیہِ خاص کتھ یہِ کہِ اَسہِ تھووُن یِمن سۭتۍ ازلہٕ مِلوُن۔ خصوٗصاً چھِ أسۍ ساروٕے زیادٕ شُکُر کرُن کہِ أسۍ سٲری رلے آز واریاہ کٲلۍ۔ اَسہِ چھِ دِلہٕ سۭتۍ، جانہٕ سۭتۍ شُکُر کرُن۔ یِہٕنٛز مشہوٗری چھُ خۄدا صٲب پانہٕ کران، سٲنۍ ضروٗرت چھَنہٕ۔ یہِ گوٚو یِتھ پٲٹھۍ زِ خۄدا صٲب چھُ فرماوان، "فاذکرونی اذکرکم"، تُہۍ کٔرِو میٲنۍ ذِکِر، بہٕ کرٕ تُہنٛز ذِکِر۔ تُہۍ کٔرِو میٲنۍ ذِکِر مجلسن منٛز، بہٕ کرٕ تُہنٛز ذِکِر ملٲیکن ہٕنٛدٮ۪ن مجمعن منٛز۔ تُہۍ اگر پوشیٖدٕ پٲٹھۍ میٲنۍ ذِکِر کٔرِو دُنیا کٮ۪ن، بہٕ کرٕ تُہنٛز ذِکِر دُنیا کٮ۪ن بڑٮ۪ن بڑٮ۪ن شہرن منٛز۔ یِتھ پٲٹھۍ حضرت گُلزار صٲب گُلزار صٲبٕنۍ ذِکِر وٕنکٮ۪ن انٹرنیشنل لیولہِ پٮ۪ٹھ چھِ گژھان۔ یِہُنٛد کلام چھُ وٕنکٮ۪س عرب دُنیاہَس منٛز شیرنہٕ آمُت۔ یِہنٛدِس کلامَس چھُ 15 زبٲنٮ۪ن منٛز ترجمہٕ گژھان۔ یہِ چھُ سانہِ خٲطرٕ مُبارک تہٕ فخر۔ دراصل چھِ یِم ذِکرِ خفی سُہ کران، یُس خۄدایَن مقبوٗل چھُ تھوٚومُت۔ تَوَے چھُ خۄدا صٲب عالمِ دُنیاہَس منٛز یِہٕنٛز ذِکِر پانَے کران۔ یتھ دۄہس چھُ پنُن تھزر تہٕ بجر بوساطت حضرت خواجہ ہند نبی رحمۃ اللہ علیہ و حضرت خواجہ سلطان العارفین رحمۃ اللہ علیہ یِہُنٛد یہِ منظوٗر سپُدمُت چھُ۔ توے چھُ مرشد پاکن ہٕنٛز نظرِ کرم یتھ پٮ۪ٹھ، یِمن پٮ۪ٹھ، یتھ دۄہس پٮ۪ٹھ۔ یِم چھِ پانہٕ تہِ فرماوان، روٗزِتھ شاہ چھُم نظرے، دیٖشہِ دِل گوم بامبرے۔ اَمہِ کِنۍ چھُ پرٛٮ۪تھ اکھ لولہٕ وول سٮ۪ٹھاہ دوٗرِ سفر کٔرِتھ یتھ محفلہِ منٛز یِوان۔ تہٕ یتھ دۄہس پٮ۪ٹھ اِکوٹہٕ سٔمِتھ یتھ محفلہِ رونق بخشان۔ حضرت گُلزار صٲب حاجنی چھِ تھدِ پایہِ بُزرگ تہٕ صوفی شٲعر۔ تِم چھِ ظٲہری طور حاجن سۄنواری کِس باغ صدیق محلس منٛز روزان۔ اولِ مارچ 1933 منٛز اوٚن تِمو یتھ دُنیاہس منٛز جناب غلام حسن بٹ صٲبنِس گرس اندر تشریف۔ جناب غلام حسن بٹ صٲب ٲسۍ یِہنٛدۍ باب صٲب تہٕ ماجہِ اوسُکھ ناو خدیجہ بیگم۔ مےٚ کوٚرمُت مٲلۍ ماجے ناو گُلنوٗر، رٕتٮ۪ن رُت ناو آسان تی چھُ دستوٗر۔ حضرت گُلزار صٲب چھِ ظٲہری طور اکھ حکیٖم حاذق تہٕ طرفاتو پٮ۪ٹھ چھِ یِوان بیمار تہٕ حاجت مند حاجت روٲیی تہٕ شفا ہٮ۪تھ نیران۔ آمُت پھُلِتھ چھُ گُلزار، بلنے یِوان چھِ بیمار، ڈیٖشِتھ ژلان چھِ آزار، پوشے ڈلن مُبارک۔ گُلزار صٲب حاجنی چھُ انصاف پسند، لوٗکن ہُنٛد ہمدرد تہٕ سخی۔ رنگ رنگ سخاوت تہٕ ہر أکِس سۭتۍ ہمدردی چھِ یِہٕنٛز پہچان۔ لۄکٹِس سۭتۍ لۄکُٹ تہٕ بٔڑِس سۭتۍ بوٚڑ لاگُن چھُ یِہٕنٛز خٲصیت تہٕ زندگی منٛز اپناوٕنۍ لایق۔ ییٚلہِ انسان یِہنٛدِس دربارس منٛز واتان چھُ، نوٚوٕے تبدیٖلی چھِس یِوان، دِلس سکوٗن، أچھن ٹھنڈک تہٕ روحس چھُس آرام میلان۔ دِل چھُنہٕ مانان اَمہِ دربارٕ منٛز واپس نیرُن۔ یہِ زانن تِم، یِمن واسطہٕ چھُ پیوٚمُت۔ یِہُنٛد حُسنِ اخلاق چھُ قٲبلِ تعریٖف۔ رۄبن چھُنہٕ خلقِ عظیٖم بخشمُت۔ یِہنٛدِس رویہِ مُبارکس کُن نظر پٮ۪تھ چھُ خۄدا یاد پٮ۪وان، یُس فقرُک تہٕ دوستِ خۄدٲیی ہُنٛد پہچان چھُ۔ یِہنٛدِس رویہِ مُبارکس پٮ۪ٹھ چھُ ہمیشہِ تبسم تہٕ کتھن منٛز میچھر آسان۔ حضرت گُلزار صٲب چھِ مزاج کِنۍ سٮ۪ٹھاہ شوقیٖن تہٕ قدرتی خوٗبصوٗرتی چھِ پسند یِوان۔ شب روز چھُ یِمن خۄداے سٕنٛدِس یادس سۭتۍ سۭتۍ کارِ ندامت زیادٕ پسند۔ فرمومُت چھُ کہِ شب روز ندامت تس بکار، یس آسہِ رٕژ رٔچ ٲڑ رن۔ چھی اصلہٕ وصلے سُے تیار، یس آسہِ رٕژ رٔچ ٲڑ رن۔ بہرحال، حضرت گُلزار صٲب چھِ ادبہٕ کِس دُنیاہس منٛز اکھ مقبوٗل معروٗف شخصیت تہٕ چھِنہٕ محتاج تعریٖف یا تعارُف۔ یِمن چھِ تقریباً کٔشیٖرِ منٛز تہٕ کٔشیٖرِ نٮ۪بر سٮ۪ٹھاہ قٕسمت وٲلۍ زانان۔ یِہٕنٛدۍ تعریٖف یتھ کم وقتس منٛز کرٕنۍ گوٚو سمندر پیالس منٛز برنس برابر۔ ٲخرس پٮ۪ٹھ کرٕ بہٕ کینٛہہ شعر تُہنٛدِس خدمتس منٛز عرض، کیازِ مےٚ چھُ احساس زِ عاشقن چھُ گرٛش گژھان غلام محمد بٹ صٲبنہِ زبٲنۍ منٛز بوزُن مُدُر تہٕ میوٗٹھ کلام۔ بُلبُل لٲگِتھ پرُژھ مےٚ پوشن حال دِلُک پوٗر، تِم تورٕ دپان آو پھُلِتھ حٲجنُک گُلزار۔ وُچھ تہٕ بُلبُل گتھ کران، پوشن لٔجمٕژ چِکراو، سٔمِو یارو شوقہٕ سانس یومہِ گُلزار صٲب آو، سٔمِو یارو شوقہٕ سانس یومہِ گُلزار صٲب آو۔ وُچھ تہٕ بُلبُل گتھ کران، یار یارس پتہٕ فدا، دردٕ باغس چِکہٕ چاو، سٔمِو یارو شوقہٕ سانس یومہِ گُلزار صٲب آو۔ رُت چھُ گُلزار، رُت چھُ پھوٚلمُت ازلہِ کِس باغس اندر۔ رُت سُہ آبا آبِ کوثر تس وُزان ناگس اندر۔ رُت سُہ باغان باغہِ آمُت، تس چھُ ژوٚلمُت آمتاو۔ سٔمِو یارو شوقہٕ سانس یومہِ گُلزار صٲب آو۔ وُچھ تہٕ بُلبُل گتھ کران، دردٕ باغُک زردٕ پوشا چھے وٕنکیٚس تختس بِہِتھ۔ سرد گرمی سیٖنہٕ دِتھ سُے۔ زر زراتس چھی سٔجِتھ درد باغُک زرد پوشا، چھی وٕنکِس تختس بِہِتھ سرد گرمی سیٖنہٕ دِتھ سُے۔ زر زراتس چھی سٔجِتھ مردنَے منٛز مردِ کٲمِل، باسخن دیٖد ور سُہ آو۔ سٔمِو یارو شوقہٕ سان از یومِ گُلزار صٲب آو۔ وٕچھ تہٕ بُلبُل گتھ کران، خۄش خلق بیٚیہِ خۄش گُفتار۔ عامنَے چھی دِل نِوان، خاصنَے چھی خاص پٲٹھۍ خاص پیالَے چیٚنۍ دِوان۔ مَے تہٕ معرفت بٲگراوان، سِرٕ سانَے سِر ژٕ تھاو۔ سٔمِو یارو شوقہٕ سان از یومِ گُلزار صٲب آو۔ وٕچھ تہٕ بُلبُل گتھ کران، ظٲہری کار کارِ حکمت تس حقن عطا کوٚرُے۔ بٲطِنی کار وصل بایار فِکرِ سۭتۍ تٔمۍ سوٚرُے۔ دٲدۍ لدنہٕ یِہنٛدِ نظرِ سۭتۍ بس آرام آو۔ سٔمِو یارو شوقہٕ سان از یومِ گُلزار صٲب آو۔ وٕچھ تہٕ بُلبُل گتھ کران۔ لولہٕ باغس منٛز چھُ آمُت لولہٕ باغُک نوٚو بہار۔ لولہٕ آبَے باغ سگوان، لولہٕ سٲری چھِس نثار۔ لولہٕ باغس منٛز چھُ آمُت لولہٕ باغُک نوٚو بہار۔ لولہٕ آبَے باغ سگوان، لولہٕ سٲری چھِس نثار۔ لولہٕ وٕکِس خۄش نصیٖبس شانہٕ تھوٚد سُے باغ آو۔ سٔمِو یارو شوقہٕ سان از یومِ گُلزار صٲب آو۔ لولہٕ وٕکِس خۄش نصیٖبس شانہٕ تھوٚد سُے باغ آو۔ سٔمِو یارو شوقہٕ سان از یومِ گُلزار صٲب آو۔ کیٛازِ پوشُن گژھِ نا؟ حالِ منصوٗر چھُم بنیومُت، دوٗد سنیومُت پانسٕے، گوش دٲرِتھ عاشقو۔